چھِ اَسہِ سارنٕے پتہ، تہٕ یہِ چھُ اکھ عالمگیٖر اکھ معاملہٕ، اکھ عالمگیٖر حقیٖقت کہِ اِنسان چھُ قٲیِم، اِنسٲنیت چھِ قٲیِم، دُنیا چھُ قٲیِم محبت کِس لفظس پٮ۪ٹھ۔ محبت یوٚتام چھُ، توٚتام چھِ اِنسٲنیت قٲیِم۔ ییٚلہِ محبت ختم گژھِ، اِنسانیت چھِ زوال پذیٖر سپدان۔ گرٕ چھُ تیٚلی مُمکِن، محلہٕ تہٕ بستی چھِ تیٚلی اِنٹیکٹ، مربوٗط، ییٚلہِ اہلیانہِ خانہٕ یا اہلیانہِ علاقہٕ یِمن اندر محبتُک جذبہٕ آسہِ، مودتُک جذبہٕ آسہِ۔ میانیو ٹاٹھیو، یہِ محبت چھُ گۄڈٕ شروٗع سپدان أکِس بندس تہٕ خدایس درمیان۔ اور اتھ محبتس منٛز گژھِ اشد حبا للہ، یعنی یُس خدا صٲبُن محبت چھُ، یہِ چھُ تمام محبتن سرس، تمام محبتن چھُ یہِ۔ فرمو حضرت رسول کائنات صلی اللہ علیہ وسلمو، فرموکھ، احبوا اللہ لما یغزوکم من نعمہ۔ خدا تعالیٰ ہس سۭتۍ ٲسِو شدیٖد محبت کران، تِکیازِ یہِ کینٛژھا تۄہہِ دُنیاہس منٛز عطا سپُدمُت چھُ، وجوٗد پٮ۪ٹھ ماورائے وجوٗدس تام، یہِ چھُ سورُے اللہ تعالیٰ سُنٛد عطا۔ فرمو پیغمبر کائنات صلی اللہ علیہ وسلمو، تمام تِم نعمتہٕ یِم تُہۍ گٔنٛزراوان چھِو پننِس وجوٗدس منٛز اور وجوٗدٕ نٮ۪بر، یِم سارے نعمتہٕ چھِ تۄہہِ پروردگارن عطا کرِمژ۔ پننِس وجوٗدس منٛز چشمن ہٕنٛز نعمت، کنن ہٕنٛز نعمت، ہوش و حواسٕچ نعمت، قوت گویی ہٕنٛز نعمت، یِم سارے نعمت چھِ پروردگار سٕنٛدِ طرفہٕ۔ اور اگر یِم نعمتہٕ کٲنٛسہِ چھِنہٕ یِن، کانٛہہ دُنیہٕچ قوت تہٕ طاقت چھُنہٕ یِم أمِس یِمو نعمتو سۭتۍ مالا مال کرن۔ اتی پٮ۪ٹھ چھُ محبت مخلوق شروٗع گژھان۔ ییٚلہِ ژےٚ گۄڈٕ محبت خالق آسی، پتہٕ چھُ مخلوقن سۭتۍ محبت۔ اگر نہٕ یہِ محبت قٲیِم روزِ، معاشرت گژھِ ختم، سماج گژھِ ختم، معاشر گژھِ ختم، غرض انسٲنیت گژھِ ختم۔ میانیو ٹاٹھیو، یہِ چیٖز چھُ پوٗرٕ کائناتس اور اسہِ چھُ اتھ پٮ۪ٹھ یقیٖن۔ وۄنۍ گٔے اکھ پریشٲنی اکھ، یہِ توٚگ نہٕ اسہِ دُنیاہس ونُن کینٛہہ، نہ چھُ وُنہِ تہِ تگان ونُن۔ انسٲنیتس تئی محبت، مخلوقاتن تئی محبت، پوٗرٕ خانوادس، خاندانس تہٕ رشتہٕ دارن سۭتۍ محبت، یہِ چھِ بس دُنیاہس اکھ ذات ہیٚچھناوان۔ امہِ محبتٕچ تشریح گژھِ نہٕ تۄہہِ کُنہِ جایہِ۔ تُہۍ تُلِو کانٛہہ تہِ اخلٲقی نظام دُنیہُک، کانٛہہ تہِ مذہبی نظام دُنیہُک، حالانکہ سٲری مذاہب چھِ دُنیاہس منٛز محبتس پٮ۪ٹھ زور دِوان، مگر ییٚلہِ أسۍ وٕچھان چھِ یِمن مذاہبن ہٕنٛدۍ موجد، یِہنٛدۍ فاؤنڈر، یِم چھِ اتھ جایہِ بہرحال نامُکمل ثٲبت گژھان۔ مثلاً حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، سون عظیٖم پیغمبر، سٲنۍ زُو چہِ جان گژھن أمِس عظمت وٲلِس پیغمبرس پٮ۪ٹھ نِچھاور۔ اسہِ گژھِ نہٕ قطعاً تہِ یہِ گُمان آسُن، یہِ خیال آسُن زِ نبیَن درمیان کرو أسۍ تفریق۔ اسہِ چھُ حضرت عیسیٰ علیہ السلامس سۭتۍ شدیٖد محبت، مگر اکھ چیٖز چھُ مےٚ ونُن پٮ۪وان زِ تِمو ہیوٚک نہٕ گرٕ بنٲیِتھ کینٛہہ، پنُن گرٕ۔ تِم کم وجوہات گٔے؟ زٕ پیغمبر چھِ تمام پیغمبرو منٛز، اکھ گوٚو حضرت عیسیٰ تہٕ بیٚیہِ چھُ حضرت یحییٰ۔ حضرت یِمو دۄیو پیغمبرو ہیوٚک نہٕ گرٕ تشکیٖل دِتھ، یعنی یِمو ہیوٚک نہٕ نکاح کٔرِتھ کینٛہہ۔ تَمہِ موٗجوٗب عیسیٰ چھُ واریاہ عظیٖم پیغمبر، اَتھ چھُنہٕ کٕہٕنۍ شک۔ اَسہِ چھُنہٕ خدیجہ سٕنٛدِس ناوَس پٮ۪ٹھ قرآن کریٖمَس منٛز کانٛہہ سوٗرٕ کینٛہہ، عائشہ سٕنٛدِس ناوَس پٮ۪ٹھ قرآن کریٖمَس منٛز کانٛہہ سوٗرٕ کینٛہہ۔ فاطمہ الزہرا، یۄس زَن لۄکچہِ جگر چھِ پیغمبر کائنات صلی اللہ علیہ وسلم، تِہنٛدِ ناو چھُنہٕ اَسہِ قرآن کریٖمَس منٛز سوٗرٕ کانٛہہ۔ مگر ییٚلہِ أسۍ وٕچھان چھِ قرآن شریٖفَس منٛز آغازٕے بقرہ پتہٕ سورہ آل عمران، اَتھ منٛز چھُ تذکر اَمی خاندانُک۔ اَمہِ پتہٕ پوٗرٕ سورہ مریم چھُنہٕ حظ؟ اس لیے چھِ یِم عظیٖم پیغمبر۔ اَسہِ پَزِ نہٕ کتن تہِ تَمہِ آیہِ وعظ تبلیغ کرُن، ییٚمہِ آیہِ أسۍ باقٕے مِنِمایز کروکھ، باقٕے کمتر بناووکھ۔ ٹاٹھیو، مگر مےٚ پیٚیہِ وَنُن کہِ عیسیٰ ہیٚکہِ نہٕ اَتھ محبتس پوٗرٕ رہنمٲیی کٔرِتھ کینٛہہ، تِکیٛازِ اَمہِ محبتُک آغاز چھُ دۄن بٲژن ہٕنٛدِ سۭتۍ، ییٚمہِ سۭتۍ معاشرت قٲیِم چھِ، ییٚمہِ سۭتۍ سماج قٲیِم چھُ، ییٚمہِ سۭتۍ ییٚمہِ اِنسٲنیتٕچ بُنیاد قٲیِم چھِ۔ یا ایھا الناس، اے دُنیہکیو تمام لوٗکو، انا خلقناکم من ذکر و انثیٰ، تُہۍ حظ چھِو مےٚ سٲری پٲدٕ کٔرمٕتۍ أکِس مردس تہٕ أکِس زنانہِ نِش۔ وجعلناکم شعوبا و قبائل، پتہٕ چھِ مےٚ قبیلہٕ بنٲومٕتۍ، خاندان بنٲومٕتۍ، صرف لتعارفوا، تاکہِ تُہۍ ہیٚکِو اکھ أکۍ سُنٛد تعارُف حٲصِل کٔرِتھ۔ نتہٕ چھُ خدایس نِش حقیٖقت یِہے، ان اکرمکم عند اللہ اتقاکم۔ خدایس نِش چھُ عظیٖم سُے، بُزرگ سُے، برتر تہٕ بہتر سُے، یُس زیادٕ تقویٰ شعار چھُ، یُس زیادٕ خدایس کھوژوُن چھُ۔ میانیو ٹاٹھیو، یہِ سیٖکھ ہیٚکہِ نہٕ دُنیاہَس منٛز کٕہٕنۍ دِتھ۔ أسۍ گژھو بُدھزمس کُن۔ دُنیہٕچ واریاہ بٔڑ آبٲدی، بلکہِ بٔڑ ترٛےٚ ریلِجن ییٚلہِ أسۍ وٕچھان چھِ، یِمو منٛز چھُ بُدھزم تہِ۔ گوتم بُدھا چھِ اکھ عظیٖم شخصیت، مگر اتھ عظیٖم شخصیتس اگر أسۍ ییٚمہِ ممبرٕ پٮ۪ٹھ تہِ سلام کرو، مگر عیسیٰ علیہ السلام ہیٚکہِ نہٕ محبت کِس اتھ پیمانس، محبت کِس اتھ موضوعس منٛز انسٲنیتس رہنمٲیی کٔرِتھ کینٛہہ۔ کیازِ یِمو ییٚمہِ ساتہٕ دُنیہٕچ سفرنگ وٕچھ، دُنیہٕکۍ مصٲیِب تہٕ مُشکِلات وٕچھ، یِمو ہیوٚک نہٕ یِم مصٲیِب تہٕ مُشکِلات ٹالریٹ کٔرِتھ کینٛہہ، برداشت کٔرِتھ کینٛہہ۔ پتہٕ چھُ ہندوازم تہِ اکھ بوٚڑ مذہب، اتھ چھُنہٕ کٕہٕنۍ شک۔ رِشین، مُنین تہٕ سادھوَن سنتن ہُنٛد۔ مگر اتہِ تہِ چھُ رہبٲنیتُک فلسفہٕ۔ دُنیا ترٛاونُک فلسفہٕ۔ یہِ فلسفہٕ چھُ بڑٕ غٲلب۔ یِم سمجھن نہٕ، میانیو ٹاٹھیو، اسہِ چھُ تشہیٖر کرٕنۍ اتھ محبتس، تِکیازِ یِہے محبت چھِ سٲنۍ بُنیاد۔ اور یہِ ہیٚچھنٲے اسہِ فقط پنٕنۍ عظیٖم پیغمبرن۔ اور أمِس سۭتۍ کوتاہ محبت چھُ اسہِ، تُہۍ کیٛاہ تٲویٖل کٔرِو اتھ؟ اللہ تعالیٰ تھٲوِن سلامت تس، ییٚمۍ اقوام متحدہ کٮ۪ن بڑٮ۪ن بڑٮ۪ن ادارن منٛز امہِ چیٖزٕچ ترجمٲنی کٔر۔ تُہۍ ہیٚکِو نہٕ سمجھِتھ، تُہۍ ہیٚکِو نہٕ اِمیجِن کٔرِتھ کہِ اسہِ کیٛاہ چھُ اتھ ذاتس سۭتۍ محبت تہٕ تعلق۔ میانیو ٹاٹھیو، فرماوان چھُ پانے حضرت رسول رحمت۔ یہِ چھُ ایٖمانُک پیمان، یہِ چھُ ایٖمانٕچ سکیل۔ فرمو پیغمبر کائنات صٲبو، لا یؤمن احدکم، تۄہہِ منٛز ہیٚکہِ نہٕ توٚتام ایٖمان کِس درجس وٲتِتھٕے کانٛہہ، حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ توٚتام نہ ہیٚکِو نہٕ تُہۍ ایٖمانُک پیمان حٲصِل کٔرِتھ کینٛہہ، ایٖمانٕچ منزل پرٛٲرِتھ کینٛہہ، یوٚتام نہٕ تۄہہِ نبی صٲبس سۭتۍ دُنیاہَس منٛز تمام چیٖزَن ہٕنٛدِ کھۄتہٕ زیادٕ محبت آسہِ۔ چھُ سانہِ ایٖمانُک معاملہٕ۔ تۄہہِ ییٚلہِ رینیسینس گوٚو نا شروٗع، یعنی rebirth of your civilization, your culture, تۄہہِ نیوٗ مذہبس تعبیٖرٕے بدلٲیِتھ۔ تۄہہِ بنوو مذہب تہٕ دُنیا اکھ الگ الگ جاے۔ یہِ ہیٚکِو نہٕ تُہۍ سمجھِتھ۔ مگر ییٚمہِ ساتہٕ أمۍ یہِ کانفِڈنس سان ووٚنوُ نا، you can not imagine, تُہۍ نہ ہیٚکِو نہٕ اِمیجِن کٔرِتھ۔ اللہ تعالیٰ تھٲیِن تِمن سارنٕے سلامت، یِمن حُبِ رسول اَمہِ آیہِ سمجھ آمُت چھُ۔ اور پتہٕ چھُکھ وَنُن تگان، پتہٕ چھُکھ تگان۔ اَسہِ چھُنہٕ، اللہ تعالیٰ کٔرِن رحم اَسہِ پٮ۪ٹھ، اَسہِ چھُنہٕ ممبرس پٮ۪ٹھ تہِ حُبِ رسول تگان وَنُن۔ یا چھِ أسۍ تہِ بناوان، زن چھُ پوٗرٕ رومانس ییٚتی۔ یعنی تِم چھِنہٕ لفظٕے۔ رومانسٕچہِ کِتابہِ منٛز تہِ یا چھُ تہِ گژھان زِ أسۍ چھِ نبی صٲب والان بشریت کِس تتھ تہس پٮ۪ٹھ، ییٚتنَس اِنسانَس بوٗزتھٕے نکھت چھِ گژھان، بوٗزتھٕے نفرت چھِ گژھان۔ نبی صٲب درٛاے ییٚمہِ دُنیا۔ تۄہہِ چھا توجہ؟ پیغمبر صٲب درٛاے ییٚمہِ، بس کینٛہہ دۄہ ٲسۍ گٔمٕتۍ۔ شخص اکھ آو، أمِس زانہِ ہا نہٕ کٕہٕنۍ۔ یِم نہ زانوٕنۍ چھِ بڑٕ عجیٖب آسان، بڑٕ عظیٖم آسان، نہ زانوٕنۍ۔ تۄہہِ چھُنہ پتہ، فرماوان چھُ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، فرماوان، پیغمبر صٲب ٲسۍ اَسہِ خطاب فرماوان، ابو بکر صدیق ٲسۍ، عمر فاروق ٲسۍ، عثمان ذی نورین ٲسۍ، 10 یارِ بہشتی ٲسۍ محفلہِ منٛز، مجلسہِ منٛز، مگر پیغمبرو فرمو، ییٚمہِ دروازٕ اَژِ وُنی سُہ شخص، ییٚمِس میانہِ جنتٕچ گارنٹی چھِ۔ فرمان چھُ عبداللہ ابن عمر، مےٚ ٲس نظر 10 یارِ بہشتین پٮ۪ٹھ، چھِنا؟ ابو بکر، عمر، عثمان، علی، زبیر، طلحہ، عبدالرحمن بن عوف، چھِنا تِم 10 یار؟ دَپان، مےٚ ٲس یِمنٕے پٮ۪ٹھ۔ مگر ییٚلہِ مےٚ اورٕ شخص وُچھ اَژان، اللہ تعالیٰ چھُ گواہ، نہ زانہٕ ہن بہٕ، نہ زانہِ ہس بیٚیہِ کانٛہہ۔ یہِ اوس اجنبی شخص اکھ۔ أمِس اوس اَمی ساتہٕ وضوٗک آب وسان، یعنی بٕتھِ پٮ۪ٹھ اوس قطرٕ قطرٕ۔ أمِس زانہِ نہٕ کانٛہہ، یہِ اوس انجان۔ یہِ اوس نہٕ سوسایٹی منٛز تَمہِ آیہِ معروٗف کینٛہہ، ییٚمہِ آیہِ أمِس ناو ہٮ۪نہٕ یی ہا۔ بہٕ گوس تَوَے حٲران۔ پَتہٕ چھُ فرمان عبداللہ ابن عمر، مےٚ کِتھ کٔنۍ گٔے أمۍ سٕنٛز قُربت، أمۍ سٕنٛز نزدیٖکی۔ پَتہٕ ییٚلہِ بہٕ قریٖب بیوٗٹھسَس ترٛٮ۪ن دۄہَن، ترٛیٚیہِ دۄہہِ کوٚرمَس الوداع، رۄخصت، دوٚپمَس، تہ مےٚ نا فِکری تَران۔ پیغمبرو فرموو، وُنی اَژِ ییٚمہِ دروازٕ سُہ یُس جنتی آسہِ۔ مےٚ دِژ نظر، اَتہِ ژاوُکھ ژٕ، مگر مےٚ وٕچھی نہٕ ژےٚ خاص عملہ۔ نٮ۪ماز تِم چھُس بہٕ تہِ پَران، صُبنَس سُلہِ سُہ چھُس بہٕ تہِ وۄتھان، قرآن پاکٕچ تِلاوت سۄ چھُس بہٕ تہِ کَران، ہمساین رشتہٕ دارن سۭتۍ تعلق یہِ چھُس بہٕ تہِ۔ مےٚ نا توٚر نہٕ فِکرِ ژےٚ منٛز کیٛاہ چھُ خاص۔ کُس فرمان؟ پن یہِ اوس سادٕ مُنُش نفر، أمۍ دوٚپنَس، ہتہٕ حظ، مےٚ چھُنہٕ پانَس تہِ بِہِتھ، یہِ چھِ میٲنۍ بٔڑ سعادت تہٕ عظمت زِ نبی صٲبَن چھُس بہٕ جنتی قرار دیُتمُت۔ یہِ درٛاو ہُکُن۔ دوٚپنَس، وۄنۍ ہا گوٚکھ ژٕ مایوٗس ترٛیٚیہِ دۄہہِ نیٖرِتھ، توتہِ وَنَے بہٕ اَکھ کَتھ، توتہِ وَنَے بہٕ، شاید چھُے مےٚ اَکھ چیٖز یُس نہٕ بہٕ عموٗمی لُکَن منٛز وٕچھان چھُس۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، میٲنِس دِلَس منٛز چھُنہٕ کٲنٛسہِ ہُنٛد بغض کینٛہہ۔ نہ، میٲنِس دِلَس منٛز چھےٚ نہٕ کٲنٛسہِ ہٕنٛز نفرت کینٛہہ، بس یہِ چیٖز چھُ مےٚ۔ اللہ اکبر۔ بس، یِہوٚے چھےٚ سۄ شاید عمل، یۄس ایبسٹریکٹ عمل چھِ، یۄس نہٕ اَتھِ یِوان چھِ کینٛہہ۔ أسۍ چھِنہ عمل کران، أڑۍ چھِ تھاوان یوٗتاہ زنٛگہٕ دوٗر، أڑۍ چھِ تھاوان یوٗتاہ۔ پتہٕ چھُ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے رحم تہٕ بیٚیہِ کٔرِن قبوٗل۔ مگر اَتھ منٛز چھُ کُنہِ ساتہٕ ظٲہِر دٲری زبردست آسان، مگر أنٛدرٕ چھُنہٕ یہِ دِل آسان جُکیومُت کینٛہہ۔ نہ، اکھ چیٖزا چھُ مےٚ یُس نہٕ شاید باقین منٛز چھُ کینٛہہ۔ سُہ کیٛاہ چھُ؟ مےٚ چھُ دِل نفرت نِش دوٗر۔ واریاہ اجنبی ٲسۍ، دَپان اجنبی اکھ شخصا اکھ آو نبی صٲبنہِ دُنیا منٛز نیرنہٕ پتہٕ۔ تۄہہِ چھا توجہ؟ ژاو روضۂ اطہرس نزدیٖک۔ صحابی چھُ روایت کران، مےٚ وُچھ ودان، مےٚ وُچھ واریاہ ودان۔ کیٛاہ فرماوان؟ ودان ودان چھُ دعا منٛگان۔ دعاہس منٛز چھُ پروردگارس منٛگان، اللہم آمنی۔ آگاہ، مےٚ بناو اوٚن دُنیاہس منٛز۔ مےٚ چھِی نہٕ بینٲیی، مےٚ چھِی نہٕ گاش۔ دعا چھُ مُکمل۔ دوٚپنس، تِکیازِ میانہِ پروردگار، ینہٕ یہِ پیغمبر صٲب یتھ خاکہِ مُقدسس منٛز سُپرد گوٚو، تنہٕ چھُس نہٕ بہٕ یژھان یِمو أچھو سۭتۍ کٲنٛسہِ ہُنٛد وجوٗد وٕچھُن کینٛہہ۔ نس پروردگارا، مےٚ وٕچھ، مےٚ چھِی نہٕ بصارت، مےٚ چھِی نہٕ بینٲیی توٚتام، یوٚتام بہٕ بیٚیہِ زِندٕ گژھٕ، نبی صٲب آسٮ۪م برونٛہہ کنہِ، پتہٕ أنۍزٮ۪م گاش بیٚیہِ۔ تا پروردگار، بہٕ چھُسے نبی صٲبنِس روضہ اطہرس پٮ۪ٹھ یہِ دعا منٛگان، کیٛاہ کرہم نا قبوٗل؟ صدا آے گژھ، گاش چھُ مےٚ حوالہٕ۔ اَمی ساتہٕ گوٚو یہِ اعمیٰ۔ یہِ نا ہیٚکہِ نہٕ، کُس ہیٚکہِ سمجھِتھ؟ اَتہِ چھَنہٕ معاشرتٕے کُنہِ، اَتہِ چھُنہٕ معاشرے کُنہِ، اَتہِ چھُنہٕ سماجٕے کُنہِ۔ اَتہِ چھُ آسان اَنٛد بَڑٕ زبردست، انتہٲیی واناک۔ تۄہہِ وٕچھوٕ نا راتھ اَپارِ سُہ مَران، حالانکہ جنتٕچ جہنمٕچ گارنٹی، اللہ تعالیٰ کٔرِن مغفرت۔ مگر اکھ چیٖز، یِم اَتھ رِشتَس، مُقدس رِشتَس چھِنہ مذاق بناوان، مُقدس رِشتَس، دۄن بٲژَن ہٕنٛدِس رِشتَس، یِم اَتھ دُنیاہَس منٛز تمسخُر بناوان، مذاق بناوان، تِمَن ہُنٛد اَنٛد چھُ آسان انتہٲیی واناک۔ ییٚمۍ یہِ گُستٲخی کٔر نا، مےٚ پوٚر، یہِ چھِ 17 ؤرِش۔ کٔژ ؤرِش؟ کٔژ ؤرِش؟ وُنہِ چھُنہٕ نِکاح گوٚمُت کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ ییٚتنَس کٔرِتھ وضاحت کینٛہہ۔ اللہ تعالیٰ ہٲیِن سارنٕے رٕژ وَتھ۔ حضرت عائشہ سُنٛد مقام کیٛاہ اوس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز نظرِ مبارکن منٛز؟ یہِ نکاح کر سپُد؟ ییٚلہِ رسول پاک صلی اللہ علیہ وسلم 53 وُہٕرۍ ٲسۍ۔ کٔژ وُہٕرۍ؟ یہِ چھِ پانہٕ خولہ فرماوان، خولہ فرماوان، ییٚلہِ رسول پاک صلی اللہ علیہ وسلم پننہِ حجرے خاص منٛز نٮ۪بر درٛاے، مےٚ وٕچھ پیغمبر سٮ۪ٹھاہ مُضمحل، سٮ۪ٹھاہ، مطلب، کمزور وٕچھ مےٚ رسول پاک صلی اللہ علیہ وسلم۔ أتی وٕچھُم یِہُنٛد وجوٗدِ مُبارک سٮ۪ٹھاہ غمگیٖن۔ فرموس، یا رسول اللہ، تُہۍ چھِو حظ ٹھیٖک؟ پوٗرٕ کائناتٕچ ذمہٕ دٲری، پوٗرٕ کائناتُک بار چھُ نبی صٲبنٮ۪ن شانہ مُبارکن پٮ۪ٹھ۔ بہٕ چھَس خولہ عرض کران، یا رسول اللہ، مےٚ حظ چھُ باسان تنہٕ چھِو تُہۍ واریاہ زیادٕ ضعیٖف، یَنہٕ خدیجہ دُنیا منٛز درٛاے۔ یہ محبت آپ کو کوئی نہیں سکھائے گا۔ تۄہہِ چھو پَے، یہِ چھُ رِوایتَن منٛز تہِ، بلکہِ رِوایتَن منٛز تہِ یِم یہوٗدۍ ٲسۍ وَنان، دَپان ٲسۍ، نبی صٲب چھُ نِکاح کران۔ کیٛاہ چھُ کران؟ پیغمبر چھُ نِکاح کران۔ اور یِم نِکاح چھُ تَمہِ آیہِ کران زِ اَسہِ چھُ حیرت گژھان، یہِ ہیٚکیٛاہ نبی ٲسِتھ؟ نعوذ باللہ۔ یہِ چھَنہٕ أزِچ دین کینٛہہ۔ أزِکۍ یِم خبیث الباطن لُکٕے ٲسۍ، چھِنہٕ یہِ کَتھ کران کینٛہہ۔ یہِ کَتھ چھِ تَمہِ ساتہٕ تہِ یِمو خبیثو کٔرمٕژ۔ مگر بہٕ وَنو تۄہہِ اعتماد سان، نوجوانو، تُہۍ کٔرِو زیادٕ اعتماد پٲدٕ۔ اعتماد سان وَنو بہٕ، یُس نبی صٲبنہِ پوٗرٕ سیٖرتُک یہِ شعبہٕ چھُ، یہِ آسپیکٹ چھُ، یہِ چھُ تیوٗت گٲشراونٕچ ضروٗرت۔ معاشرت چھِ تیٚلے قٲیِم، ییٚلہِ رِشتہٕ قٲیِم روزِ۔ یِمو ژھُن معاشر ختم کٔرِتھ، یِمو ژھُن معاشرت ختم کٔرِتھ، یِمو ژھُن اِنسان سٕنٛز تہذیٖب تہٕ اِنسٲنیت ختم کٔرِتھ۔ اگر یَتھ دُنیاہَس دِوان چھُ کانٛہہ اَمیُک رٮ۪واج، سُہ چھُ صرف پیغمبر صٲب یہِ فرمٲیِتھ، "النکاح من سنتی"، چھُ میون طریٖقہٕ۔ یِم چھِ حٲران گژھان، تۄہہِ چھو پَے کیٛاہ وٕچھِتھ؟ یِم چھِ وَنان اَکہِ طرفہٕ بدرَس منٛز سپاہ سالار، بیٚیہِ طرفہٕ حُنینَس منٛز سپاہ سالار، بیٚیہِ طرفہٕ تبوٗکَس منٛز سپاہ سالار، بیٚیہِ طرفہٕ مدیٖنہٕ کِس سٹیٹَس منٛز ایسٹیبلشمنٹُک سربراہ، نبی صٲب سٲرسٕے کائناتَس وَتھ ہاوان، سپاہ گری ہٕنٛز وَتھ، قیادتٕچ وَتھ، نیابتٕچ وَتھ، اِمامتٕچ وَتھ، اور بیٚیہِ طرفہٕ نبی صٲب خاندار ہاوُن تہٕ باوُن لایق۔ یہِ چھُنہٕ دُنیاہَس منٛز کُنہِ جایہِ مُمکِن، یہ ممکن ہی نہیں ہے۔ دِیِو مےٚ اکھ مثال دُنیاہَس منٛز، ایک مثال اٹھا کر دے دیجیے۔ تمام بڑے بڑے شخصیات کو پرکھ کر دیکھیے۔ یِمو ییٚتہِ تہِ قیادت سنبھٲجمٕژ چھِ، یِمو چھُنہٕ زانٛہہ گرٕ گرٛہستی وٕچھمٕژٕے۔ کیٛازِ فرموو سٲنۍ علمدارِ کشمیٖرن؟ تُہۍ چھِو کتھ کمہِ آیہِ ؤنِو؟ دوٚپُن، ونان پٔنٛزۍ تہٕ واندر آسن، گگر گۄپھن برن واس۔ یِم پانٛژن وقتن اَکہِ مل کاسن، سۭتۍ روزن بٲژن تِمے چھِ خاص۔ تِم چھِ خاص۔ یِم چھِنہٕ خاص کینٛہہ، یِم لاگن یتھ۔ اہن حظ، یِمو چھِ تِہنٛزٕے تٲریٖخ پٔرمٕژ۔ یِمن کتہِ ترِ فِکرِ نبی صٲبُن نکاح؟ ترِکھٕ فِکرِ؟ یِمن ترِ پیغمبر صٲبُن محبت فِکرِ؟ یِمن ترِ سُہ معیار فِکرِ، یُس معیار اسہِ ذہنن منٛز چھُ نبی صٲبنہِ معجزُک، نبی صٲبنہِ عظمتُک؟ قطعاً پریشان نہ ہو جائیے۔ مگر تۄہہِ چھُ پانس شک، اسہِ چھُ پانس ابہام۔ مےٚ چھُ کینٛژھو نوجوانو سٮ۪ٹھاہ پوٚرمُت، امہِ پتہٕ چھِ یِم نبی صٲبنِس اتھ نکاحس۔ تِکیٛازِ؟ اہن حظ، یِمو سادھو سنت وٕچھمٕتۍ آسن، یِمو وٕچھمٕتۍ آسن بجہِ بجہِ مالہٕ ترٲوِتھ لُکھ، گرٕ بار ترٲوِتھ لُکھ، تِمن ترِ فِکرِ یہِ گرٕ گرٛہستی کیٛاہ گٔے۔ سمجھزیو، نس ونان پٔنٛزۍ تہٕ واندر آسن، گگر گۄپھن برن، یِم پانٛژن وقتن اکہِ مل کاسن سۭتۍ روزن بٲژن، تِمے چھِ خاص۔ تِکیٛازِ؟ گرٕ گرٛاکس تاج لاگنس سرس، گرٕ گرٛاکس تاج لاگنس سرس، گرٕ کوٚر رسوٗلِ خۄداین ہرس خۄش آس۔ خبلا فرماوان عظمت والہِ پیغمبر، ژٕ کیٛازِ حظ مایوس؟ فرمووُس نبی صٲبن، یہِ چھُ مایوسی ہُنٛدُے مقام۔ نبی صٲبن ووٚن نہٕ اُحد کِس ؤریَس، یہِ چھُ مےٚ غمُک ؤری۔ ووٚنکھٕ؟ یا اُحد کِس ؤریَس ووٚنکھس غمُک ؤری؟ طائفہٕ کِس ؤریَس ووٚنکھٕ غمُک ؤری؟ حالانکہ طائفس منٛز چھُ رسول رحمت صلی اللہ علیہ وسلم ساروی کھۄتہٕ زیادٕ مجروح گژھان۔ تیوٗتاہ زخمی سپُد میون پیغمبر برحق صلی اللہ علیہ وسلم زِ رسول پاک صلی اللہ علیہ وسلم سٕنٛدۍ پاے مبارک گٔے بنٛد خوٗنہِ مبارکس منٛز نعلانِ مقدسن منٛز۔ زبردست مجروح ہوئے، زخمی ہوئے۔ یُس صحابی سۭتۍ اوس زید، عرض کوٚرنس، یا رسول اللہ، أسۍ حظ چھِ وٕنکیٚنس پرٛاران، یِمو خوٗنہٕ بردیو لبہاے مبارکو کٔرِو تُہۍ دعا۔ مگر نبی صٲبن کوٚر نہٕ تمہِ پتہٕ تہِ یِمن خٲطرٕ بد دعا۔ کیٛاہ فرمووُکھ زیدس؟ فرمووُس، یہِ چھِ وٕنکیٚنٕچ پُے مےٚ مخالفت کران، مےٚ کنہِ لگاوان، مےٚ عیباش پتہٕ ترٛاوان، مےٚ عیاش پتہٕ ترٛاوان، مےٚ لونڈٕ تہٕ لۄکٕٹۍ لۄکٕٹۍ نوجوان پتہٕ ترٛاوان پتھراو کرنہٕ خٲطرٕ۔ مگر ممکن چھُ یۄس بیٛاکھ جنریشن آسہِ، سۄ سمجھِ یہِ کتھ۔ ہم نفرتوں کو دنیا میں اجاگر کرنے نہیں آئے ہیں۔ اگر محبت کا عنوان سیکھنا ہے تو اس محراب کے بغیر یہ ممکن ہی نہیں۔ توجہ سان بوٗزِو تُہۍ، میانیو ٹاٹھیو، توجہ سان۔ رسول کریم صلی اللہ علیہ وسلم فرموو تتھ، یہِ چھُ میانہِ غمُک ؤری، میانٮ۪ن تکلیفن ہُنٛد ؤری، مصائبن تہٕ مشکلاتن ہُنٛد ؤری۔ ییٚمہِ ؤری رسول پاک صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛاے حضرت خدیجۃ الکبریٰ، تتھ فرمووُکھ عام الحزن، یہ میرے غم کا سال ہے جو میں برداشت نہیں کر پایا۔ اسہِ درٛاے نا وٕنکیٚنس، تُہۍ وٕچھِو، أسۍ چھِ وفہُکُے عنوان وٕنکیٚنس تہِ سنبھالان۔ درٛاے نا حٲج سٲنۍ؟ ہے درٛاے حظ؟ کوٚت درٛاے؟ سوٗے حرم۔ سٲنۍ حٲج کوٚت درٛاے؟ تتہِ کیٛاہ وٕچھن؟ بے آب ہو گیا وادی، نہ سبز کُنہِ، نہ سبزار کُنہِ، نہ آب کُنہِ، نہ کوہسار کُنہِ۔ چھا کُنہِ؟ یہِ کُس داستان گٔے رقم؟ آہا۔ چاہے واشنگٹن پٮ۪ٹھ آسہِ کانٛہہ، ماسکو پٮ۪ٹھ آسہِ کانٛہہ، کوپن ہیگن پٮ۪ٹھ آسہِ کانٛہہ، اسلام آباد پٮ۪ٹھ آسہِ کانٛہہ، کراچی پٮ۪ٹھ آسہِ کانٛہہ، نئی دِلہِ یا ممبئی پٮ۪ٹھ آسہِ کانٛہہ، پرٛٮ۪تھ کانٛہہ چھُ اَکُے لباس تہٕ اَکُے رخت لٲگِتھ، لبیک اللہم لبیک لا شریک لک۔ یہِ کۄس داستان؟ یہِ کۄس داستان؟ چھِ داستانِ وفا دۄن بٲژن ہٕنٛز، ابراہیم تہٕ ہاجرہ۔ چھَنا؟ ہے چھَنہٕ حظ؟ چھِ داستانِ وفا۔ یہِ وفا کَتہِ ہیٚکِو تُہۍ سَمجھِتھ؟ تَوَے چھُ قرآن پاکَس منٛز اَکھ آیت، بہٕ کَرٕ نہٕ وٕنکیٚس سۄ تِلاوت کینٛہہ، کیٛازِ وقت چھُ کَم۔ قرآن پاکَس منٛز چھِ اَکھ آیت زِ حضرت ابراہیم علیہ السلامَس تہِ آو یہِ الزام لگاونہٕ۔ گۄڈٕنِچ نکاح کۄس ٲس حضرت ابراہیمس؟ سارہ۔ کۄس ٲس؟ سارہس متعلق چھِ مفسر لیکھان، بہٕ وَنہٕ تُہنٛدٮ۪ن لفظن منٛز، مےٚ چھِنہ نوجوان برونٛہہ کَنہِ زیادٕ۔ دَپان سارا ٲس پننہِ وقتٕچ مِس یوٗنیورس۔ یہِ چھُ علماء لیکھان۔ اجمل من نساء العالمین۔ تمام یِم دُنیہٕچ زنانہٕ آسہٕ، تِمو منٛز ٲس سانہِ کھۄتہٕ خوٗبصوٗرت تہٕ خوبرو۔ کۄس؟ سارا۔ سارہس پتہٕ گوٚو نکاح حضرت ابراہیمس کس سۭتۍ؟ کیازِ بچہٕ ما اوس اللہ تعالیٰ ہن عطا کوٚرمُت؟ پتہٕ وٕچھِو تُہۍ، ییٚلہِ 85 ؤری بعد پروردگار یہِ لۄکچہِ جگر عطا کران چھُ، اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، خداے سُنٛد حُکم آوُس، میانہِ ٹاٹھہِ وۄتھ، نیر پنُن یہِ عیال ہٮ۪تھ، پنٕنۍ خاندارِنۍ تہٕ پنُن یہِ شیٖر خار بچہٕ ہٮ۪تھ، اور بس ژٕ کتہِ بس؟ تتھ جایہِ، یتھ جایہِ نہٕ ژےٚ کتھ کرنُک وٕنکیٚس حُکم چھُے خاندارنہِ سۭتۍ کینٛہہ۔ یِمے چھِ حض لفظ؟ ہے، لفظ چھا یِمے؟ ابراہیم علیہ السلام چھُ ہاجرہ ہٮ۪تھ، حضرت اسماعیل علیہ السلام ہٮ۪تھ۔ ییٚلہِ اتھ جایہِ وٲتۍ، اتہِ کیٛاہ اوس؟ دٔپِو وٲناکھ، سٔکِستان، دٔزمٕژ زٔمیٖن۔ آہا، رونقا کیٛاہ دِژٕس خدایَن۔ نہ، تُہۍ وٕچھِو، نیران چھُ ابراہیم، اجازت چھُنہٕ منٛگان کینٛہہ۔ ہاجرہ چھَس وَنان، مےٚ وَنتا میانہِ سرتاجہِ، بہٕ کَس پُشرٲوتھَس؟ بہٕ کَس ترٛٲوتھَس؟ اللہ اکبر، بہٕ کَس ترٛٲوتھَس؟ فرمان چھُ مُفسر، یوٗت محبت اوس ابراہیم علیہ السلامس ہاجرہ علیہ السلامس سۭتۍ، حالانکہ سارا تہِ ٲس گرس منٛز۔ فرماوان پروردگارس کٔرٕن منٛگ منٛگ، دوٚپنس، پروردگارا، ہاجرس ورٲے ہٮ۪کے نہٕ بہٕ یہِ بُجر پٲلِتھ کینٛہہ۔ فرمونس پروردگارن، یہِ کُس مسلہٕ چھُ؟ گژھ، ژےٚ گوٚے براق حوالہٕ۔ براق آوُس عطا کرنہٕ۔ کیٛاہ آوُس عطا کرنہٕ؟ کیٛاہ؟ براقا، براق، حدِ نظر۔ براق آوُس عطا کرنہٕ۔ فرماوان ابراہیم علیہ السلام ٲسۍ اکثر بیشتر شامنس، شامہٕ پٮ۪ٹھ حرم گژھان حضرت ہاجرہس دیٖدار کرنہٕ خٲطرٕ۔ اتھ روایتس منٛز کوتاہ ضعف تہٕ کۭژاہ کمزوری آسہِ، سُہ چھُ پننہِ جایہِ۔ مگر علماء کرام چھِ لیکھان زِ حضرت ہاجرہ علیہ السلامس سۭتۍ کوتاہ اُنس اوس، کوتاہ محبت اوس۔ اور یہ داستان وفا ان کو سمجھ میں نہیں آئے گی جو 37 سال کی عمر تک پہنچے ہو۔ ہم نسوانی ذات کو احترام کی نگاہ سے دیکھتے ہیں، مگر یہ کہہ کے اقبال ونان رحمۃ اللہ علیہ، تۄہہِ چھا توجہ مےٚ کُن؟ اقبال ونان، دپان، تو نے پوچھی ہے نا، ایک حقیقت ہے میرے سینے میں مستور، ایک زندہ حقیقت ہے میرے سینے میں، کیا سمجھے گا وہ جس کی رگوں میں لہو ہے سرد؟ نہ پردہ نہ تعلیم، نہ پردہ، نہ پردٕ گوٚو سون، تعلیٖم گٔے چلو أمۍ سٕنٛز۔ نہ پردہ، نئی ہو کہ پرانی، نہ پردہ نہ تعلیم، نئی ہو کہ پرانی، نسوان تہ زن کا نگہبان ہے فقط مرد۔ مرد کے بغیر نسوانی ذات کہیں پہ جذب نہیں ہوگی۔ جب بھی یہ کسی کے سامنے آئے گی، کسی کے سامنے، ییٚلہِ دُنیا بدذات آسہِ نا، کٲنٛسہِ ہٕنٛز چشمہٕ چھِنہٕ أمِس ماجہِ ہٕنٛزِ شکلہِ وٕچھان۔ یہِ چھِ گنٛڈٕ ڈبٮ۪ن پٮ۪ٹھ کٕننہٕ یِوان، یہِ چھِ سگریٹ پیکٹن پٮ۪ٹھ کٕننہٕ یِوان، یہِ چھِ شیو کِس سامانس پٮ۪ٹھ کٕننہٕ یِوان۔ عورت نے دیا جنم مردوں کو، مردوں نے اسے بازار دیا۔ تُہۍ وٕچھِو، یہِ چھُ داستانِ وفا، بس لاسٹٕکۍ مِنٹ روٗدۍ وۄنۍ۔ یہِ چھُ داستانِ وفا۔ حضرت ابراہیم علیہ السلام چھِ جواب دِوان کینٛہہ پننہِ خاندارنہِ حضرت ہاجرہ علیہ السلامس، ہاجرہ، ژٕ وَن تہٕ مےٚ، بہٕ کَس ترٛٲوتھَس یہِ لۄکُٹ شیٖر خار بچہِ، یُس ژےٚ بُجرُک وٲحد سہارٕ چھُے؟ کٕہٕنۍ جواب چھُنہٕ۔ خداے سُنٛد حُکُم چھُنا حضرت ابراہیم علیہ السلامس، ژےٚ چھے نہٕ پننہِ لباے مُبارکس سۭتۍ، پننہِ زیٚوِ سۭتۍ چھے نہٕ ژےٚ کتھ کرٕنۍ کینٛہہ۔ ییٚلہِ ہُمِس باسیو، اتہِ چھِ ہاجرہ ونان، دپان چھِس، مےٚ ونتا میانہِ سرتاج، یہِ چھا خداے سُنٛد حُکُم؟ کیٛاہ کوٚر ابراہیمن؟ کیٛاہ حض کوٚرُن؟ بس، نوڈ نہ، صرف آنکار۔ یُتُے کوٚرُن نا، آنکار کوٚر حضرت ابراہیم۔ دوٚپنَس، نہ، مےٚ چھِ کینٛہہ قدم کٔڑمٕتۍ ییٚتہِ تَس ژےٚ بہٕ ترٛٲوتھَس۔ جب یہ اس کا حکم ہے جس نے مجھے آپ جیسی عظمت عطا کی، ییٚمۍ مےٚ ژےٚ ہِش برکت عطا کٔر، ییٚلہِ تٔمۍ سُنٛد حُکُم چھُ، تیٚلہِ چھِ یِم زٕ قدم میٲنۍ حرام۔ بہٕ بیٚہمہٕ تٔتھۍ جایہِ۔ یہِ داستانِ وفا، یتھ قدم رٹنہِ أسۍ گٔے از۔ پتہٕ ییٚلہِ تریش لٔج نا، میٲنِس اسماعیل علیہ السلامس لٔج تریش، وۄنۍ چھُ وُٹھ ہۄکھان، سیٖنے مُبارک چھُ حضرت ہاجرس ہۄکھان، امہِ پتن چھُ یہِ تریشہِ خٲطرٕ ترسان۔ اکہِ اَندٕ چھُ صفا، بیٚکہِ اَندٕ چھُ، اکہِ اَندٕ چھُ مروہ، بیٚکہِ اَندٕ چھُ صفا۔ ژھٹہٕ ژھٹہٕ چھِ کران۔ وٕچھا کٲنٛسہِ؟ ہے، وٕچھ حض کٲنٛسہِ؟ چھِ داستانِ وفا۔ أسۍ چھِو از اَمہِ کُے تۄہہِ درس دِوان۔ اگر تۄہہِ اِنسٲنیت قٲیِم کرٕنۍ چھِ۔ حضرت ہاجرہ علیہ السلام چھِ ژھٹہٕ ژھٹہٕ کران، صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ صفا۔ پروردگار فرماوان، یا رسول اللہ، یہِ أمۍ سٕنٛز ادا آیہِ مےٚ ییٖژاہ پسنٛد، ییٖژاہ پسنٛد، تا قیامِ قیامت یِم یتھ گرس تام واتن۔ إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما۔ یِن عمرہ کرنہِ کۭتیاہ یِن، یِن حٲج صٲب کۭتیاہ یِن۔ عمرہ کرنس خٲطرٕ چھُنہٕ حالانکہ عرفات ضروٗری کینٛہہ، مگر عمرہ وول ہیٚکہِ نہٕ توٚتام زٲیِر بٔنِتھ کینٛہہ، یوٚتام نہٕ یِم قدم رٹہِ ہاجرہ سٕنٛدۍ۔ بیٚیہِ ییٚتہِ نہٕ سۄ تیز پٔچِس، أزِکۍ ٹیکنالوجی چھِ، تتہِ چھِ سبز لایٹ۔ کیٛاہ چھِ؟ تتہِ پٮ۪ٹھ توٚتَس تام، یوٚتَس تام ژےٚ تیز پکُن چھِ، تِکیٛازِ اوٚتام چھے ہاجرن ژھٹھ ژھٹھ کرُن۔ خۄدایَس چھُ مطلوب ژٕ گژھکھ تِتھَے کٔنۍ ژھٹھ ژھٹھ کرُن، ژٕ گژھکھ ژھٹھ ژھٹھ کرُن تِتھَے کٔنۍ۔ أسۍ چھِ وٕنکیٚنَس حجَس گژھان، أسۍ چھِ وٕنکیٚس یِم قدم رٹان، یہِ چھُ فقط داستانِ وفا۔ یہِ یِیو نہٕ تۄہہِ سمجھ، تۄہہِ کَتہِ یِیو سمجھ؟ اہن حض، کَتہِ یی یِمن، یہِ یِیا سمجھ؟ اَسہِ چھَنہٕ یہِ پانَس سمجھ آمٕژ۔ مےٚ دِیِو معٲفی۔ بہٕ کیٛازِ چھُس بار بار کران تِمن دُعا، یِمو زن بڑٮ۪ن مقامن پٮ۪ٹھ، تِکیٛازِ اَسہِ بنٲے یِم نفرتٕکۍ ذٔریعہٕ، یِم ممبر، یِمو بڑٮ۪ن مقامن پٮ۪ٹھ دُنیاہس ووٚن، یا تُہۍ نہ ہیٚکِو نہٕ سمجھِتھ سون حُبِ رسول۔ فرمان حضرت عائشہ، لاسٹس بوٗزِو بس أتھۍ سۭتۍ اختتام۔ حضرت عائشہ فرمان، بس یِمے ٲخری دۄہ ٲسۍ۔ اکھ خاتوٗنا اکھ آیہِ، عرض کوٚرنس، دپان اوٚتام ٲس عائشہ اتہِ آسان، یوٚتام نہٕ عمر فاروق اوٚتام اور دٲخل گٔے۔ اتہِ کۄس ٲس آسان؟ حضرت عائشہ۔ دوٚپنس، میٲنۍ موجی، کیازِ ام المومنین چھِ حضرت عائشہ، أمِس ٲس 19 ؤری وٲنٛسہِ مُبارک اَمہِ ساتہٕ، تِکیٛازِ ییٚلہِ خولہ وَنان چھِ رضی اللہ تعالیٰ عنہا پیغمبرس، تُہۍ حض وٕچھِو مےٚ ضعیف، تُہۍ حض وٕچھِو مےٚ کمزور، بہٕ حض چھُسو تۄہہِ یورٕ اکھ آفر کران۔ مےٚ چھےٚ زٕ زنہِ نظرِ منٛز، اکھ چھِ ان میریڈ، اکھ چھِ، یعنی اکھ چھےٚ وۄنۍ انہرِش، بیٛاکھ چھےٚ خانٛدرٕ واجہِ۔ ژٕ کر حض دۄیو منٛز اکھ۔ دوٚپنَس، خبر کَمَن ہُنٛد چھُو تُہۍ وَنان؟ دوٚپنَس، اَکھ حض چھِ سودا، سۄ چھِ 52 ؤرِش۔ کٔژ ؤرِش؟ کٔژ؟ بیٚیہِ حض چھِ عائشہ۔ مگر تٔمِس حض چھُکھ أکِس جایہِ نِکہُک پیغام سوٗزمُت۔ تُہۍ ؤنِو مےٚ اَکھ کَتھا، مےٚ دِیٖزیو معٲفی۔ یہِ ہیٚکہِ مُمکِن، یہِ چھُ بُخاریَس منٛز، مُسلِمَس منٛز، اَتھ چھُنہٕ اِنکار کینٛہہ۔ مُمکِن، مگر تُہۍ ؤنِو مےٚ، پیغمبر چھِ اَمہِ ساتہٕ 50 ہیوٚر۔ ہیٚکیٛاہ اَکھ خاتوٗن ؤنِتھ، یا رسول اللہ، تۄہہِ حض چھِ مےٚ نظرِ منٛز سۄ، ییٚمِس أکِس جایہِ نِکہُک پیغام، جبیر بن مطعم اوس اَکھ بوٚڑ بارٕ شخص مکس منٛز، تٔمِس سۭتۍ ٲس نِکہٕچ کَتھ چلان، بلکہِ ٲس سۄ کٲشِر پٲٹھۍ بنٛد گٔمٕژ حضرت عائشہ سۭتۍ۔ شورِ چھِ بٔچی، تُہۍ بنٲیِو پتہٕ بایولجی اَمِچ، کیٛاہ تام، ہتہٕ حض ہُہ، ہتہٕ حض۔ تُہۍ سمجھِو، کُنہِ ساتہٕ چھُ ابن خلدون رحمتہ اللہ علیہ چھُ تَوَے فرماوان، ییٚمہِ ساتہٕ تُہۍ کانٛہہ واقعہ ٲسِو نا وٕچھان، اگر تُہۍ سند تہِ وٕچھِو نا تَتھ زبردست، أتی ٲسِو گۄڈٕ وٕچھان زِ عقلی استدلال اَتھ جایہِ کَتھ مقامَس پٮ۪ٹھ۔ پَتہٕ ییٚلہِ تٲریٖخی حقائق تہِ آسَن، مسند احمدٕکۍ حدیث مبارک۔ بہرحال توٚگ نہٕ اَسہِ، مےٚ دِیٖزیو معٲفی، کینٛہہ چیٖز تٔگۍ نہٕ اَسہِ شاید پٕلیٖڈ کَرٕنۍ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، ییٚتنَس نبی صٲبٕنۍ ذات آیہِ، کیٛاہ آیہِ؟ تَتِنَس چھُنہٕ چوٗن و چرا۔ یہِ چھُ محبت تہٕ ایمان۔ دَپان حضرت عائشہ صدیقہ، بس حض، یہِ حض بوٗزیو، آز حض گوٚو تھوڑا بہت، مےٚ دِیٖزیو معٲفی تَمہِ خٲطرٕ۔ یہِ چھُنہٕ أتی اختتام کَرُن۔ حضرت عائشہ فرمان، کینٛہہ دۄہ ٲسۍ گٔمٕتۍ رسول پاک صٲب ییٚمہِ دُنیا منٛز، اَکھ خاتوٗن اَکھ آیہِ پردَس منٛز، عرض کوٚرنَس، مےٚ دِ حض ہانکل مٕژرٲوِتھ۔ دوٚپنَس، مےٚ دِ کیٛاہ؟ مےٚ دِ حض ہانکل مٕژرٲوِتھ۔ دوٚپنَس، کیٛاہ مسلہٕ چھُ؟ دوٚپنَس، بہٕ کَرٕ ہا خۄداے سٕنٛدِس محبوٗبَس سلام۔ میں سلام پیش کرنا چاہتا۔ بہٕ چھَس سلام یژھان پیش کرُن۔ یہِ دروازٕ دِ مےٚ مٕژرٲوِتھ۔ حضرت عائشہ چھِ دروازٕ مٕژراوان أمۍ سُنٛد یہِ حُب وٕچھِتھ، تِکیٛازِ نبی صٲب چھُ سارنٕے بحیثیتِ مول۔ عائشہ گٔے سٲنۍ موج۔ دَپان، ییٚلہِ یہِ اندر ژاے، اندر ژاے، یہِ چھےٚ وَدان، یہِ چھےٚ وَدان۔ دوٚپنَس، پروردگارا، یَنہٕ نبی درٛاو، مےٚ درٛاو قرار۔ یَنہٕ پیغمبر دُنیا منٛز، مےٚ درٛاو سکوٗن، مےٚ درٛاے راحت۔ بہٕ گٔیَس تَنہٕ ضعیف تہٕ کمزور۔ پروردگارا، واسطہٕ چھُ أمۍ سٕے نبی صٲبُن پننہِ وحدانیتُک۔ بہٕ چھَسے وٕنکٮ۪س نبی صٲبنٮ۪ن قدمن نِش بِہِتھ، ییٚتی کڑ تہٕ میون زُو۔ پروردگار گوٚو بوٗزِتھ۔ دَپان، عائشہ، بہٕ چھَس پرٛاران۔ أمِس گٔے ہِکۍ بنٛد، أمۍ سُنٛد وَدُن گوٚو بنٛد۔ ییٚلہِ واریاہ کال گوٚو، مےٚ دِژ أمِس زیٖر۔ یہِ پیٚیہِ دراز کٔرِتھ نبی صٲبنِس قبرِ مُبارکَس پٮ۪ٹھ، روضہ اطہرس۔ أتی وُچھ مےٚ، فرمان حضرت عائشہ، مےٚ توٚر فِکرِ، یُس مےٚ محبتُک مقام چھُ نبی صٲبَس برونٛہہ کَنہِ، سُہ چھُ اَکھ عظیٖم مقام۔ مگر شاید چھَس نہٕ بہٕ اَتھ مقامَس وٲژمٕژ، یَتھ یہِ انجان زٔنۍ وٲژ۔ یہ سمجھ میں نہیں آئے گا ان کو۔ مگر بس یی چھُ سون سرمایہ، یی چھُ سون سرمایہ۔ میانیو ٹاٹھیو، تِم سٲری بیانات، تِم سٲری خطبات، یِم بیانات تہٕ خطبات تُہۍ بوزان ٲسِو، پتہٕ ٲسِو پننٮ۪ن جذبن ولول دِوان۔ خبر کوٚت گٔے تِم، خبر کوٚت گٔے سۄ گرٛٮ۪نٛد۔ مگر اکھ چیٖز یُس نہٕ تۄہہِ رایہِ کینٛہہ، تُہۍ وٕچھِو، أسۍ چھِ آلہِ نژان، مگر محبتِ رسوٗلس پٮ۪ٹھ چھِ سٲری جمع، تِکیٛازِ یہِ چھُ سون وٲحد سرمایہ، یہِ چھُ سون وٲحد سرمایہ۔ کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ وآخر دعوانا الحمد لله رب العالمين. اللهم صل وسلم على